اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ وَنہٕ یِتھ پٲٹھۍ کہِ یُس یہِ دۄہ أزیُک مناونہٕ آو تہٕ لگ بگ مان ژٕ ییٚمہِ ؤریُک باسیو مےٚ گۄڈٕنِچ لَٹہِ، یَتھ ؤریَس منٛز پروگرام بَنے، تِمن منٛز باسیو مےٚ یہِ گۄڈٕنِچ لَٹہِ۔ تیُتھُے شانہٕ، تیُتھُے شانہٕ، یَتھ پٔزۍ پٲٹھۍ محفلِ سماع وَنان چھِ۔ بیٛاکھ گوٚو مٲلہٕ مَناوُن، سۄ گٔے بیٛاکھ کَتھ۔ مٲلَس تہٕ مےٚ چھَنہٕ برابردی، البتہ یِتھ پٲٹھۍ أزیُک دۄہ مَناونہٕ آو، یہِ چھِ پٔزۍ پٲٹھۍ شان۔ اَتھ چھُنہٕ شک کانٛہہ۔ اگر ییٚتہِ لُکَس 200، 300 ٲسۍ بوزَن وٲلۍ ہیٚرِ پٮ۪ٹھ بۄن تامَتھ مکانَس منٛز، مایکَن تَل بوز تِمو گٮ۪وُن۔ یہِ نہٕ کینٛہہ أسۍ گژھو نہٕ گٮ۪وُن، تہِ وٕچھ نہٕ تِمو کینٛہہ، مگر یُس ادب تہٕ صفت مےٚ اَتھ منٛز وٕچھ، تِم ووٚن مےٚ تۄہہِ گۄڈَے کہِ تِم باسے مےٚ الگ پرٛٮ۪تھ کُنہِ چیٖز تَل۔ صداقت چھِ یِہے۔ تہٕ روٗد سوال یِتھ پٲٹھۍ کہِ یہِ زٲنِتھ زِ یِتھ پٲٹھۍ یِمو یہِ کھڑا کوٚر، مےٚ چھُ پوٗرٕ یاد، مےٚ چھِ ییٚمہِ برٛونٛہہ جامع رحمان اکھ پروگرام جمع لٹہِ، ییٚلہِ تتھ ٹینٹس تل گوٚو، تتہِ تمہِ دۄہ تہِ چھُ مےٚ، خاص کر مےٚ اوس تمہِ دۄہ گورمنٹُک پروگرام، تمہِ دۄہ تہِ چھُ مےٚ اتھ گیومُت۔ تمہِ دۄہ تہِ اوس اتھ انشاءاللہ بڑٕ ادبہٕ سان واریاہ اصل، تہٕ از گوٚو ساروی کھۄتہٕ اصل۔ بہٕ وَنہٕ از سا گوٚو ساروی کھۄتہٕ اصل۔ اتھ منٛز یِتھ پٲٹھۍ یِمو دوستو رفیٖقو، مطلب یِمو تہِ یتھ منٛز اختر صٲب اوس یا باقٕے نم دوس ٲسۍ، ظہوٗر صٲب اوس، یِمو یِتھ پٲٹھۍ اتھ منٛز ساتھ دیُت تہٕ امہِ سۭتۍ شوٗبے یہِ، یہِ چھِ سیٚز کتھ، امہِ سۭتۍ شوٗبے یہِ مجلس۔ تہٕ بہٕ چھُس یِہُنٛد سٮ۪ٹھاہ شُکُر گُزار کہِ یِمو کٔر۔ بس عرض اکھ، مےٚ ؤنۍ تو، ییٚمہِ ساتہٕ غلام محمد صوٗفی صٲب ٲسۍ گٮ۪وان، تِمن اوسا سازُک یا سامانُک کینٛہہ ضروٗرت پٮ۪وان یا بجام، یِتھ پٲٹھۍ آز مایِک سسٹم چھُ؟ نہ، مطلب، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پَنُن پَنُن وقت۔ بہٕ دِمہٕ تۄہہِ یِتھ پٲٹھۍ مِثال۔ بہٕ گوس پَرُس، اوس احمد صٲب بٹوارُن دۄہ۔ تَتہِ گٔے نہٕ مایِک چالوٕے۔ گرا ٲس اَکہِ اَنٛدٕ، گرا کیٛاہ تام وٕنۍ۔ مےٚ رٔٹۍ نفر ژور، دوٚپمَکھ، "ہے، یوٚتام یہِ مایِک چھَنہٕ، ؤلِو بہٕ مۄکلاو تۄہہِ آیٹم دِتھ۔" اور میں نے گایا۔ لُکو بوٗز اَصٕل پٲٹھۍ، مےٚ پیٚیہِ نہٕ مایِک وایِک ضوٚرَتھ کینٛہہ۔ تِتھَے پٲٹھۍ صوٗفی سُنٛد ادا تہِ یُس اوس، تَمہِ ساتہٕ اوس نہٕ یہِ کینٛہہ۔ بیٚیہِ ٲسۍ نہٕ صوٗفیتَس منٛز مایِک عام لاگان کینٛہہ۔ تَمہِ وقتہٕ ٲس نہٕ مایِک۔ نہ، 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 نہ۔ اَتھ ٲسۍ نہٕ آسان کم۔ یہِ ٲس کمرَس منٛز آسان بِہِتھ۔ محفِلہ نفر 10، 20، 30، 40 تہِ ٲسۍ، یُتُے اوس آسان، یِمے ٲسۍ بوزان۔ اَتھ ٲس نہٕ مایِک پٮ۪وان ضوٚرَتھ۔ مگر یُس آز وۄنۍ حال ژٕ وٕچھان چھُکھ، یُس یہِ نٔو جنریشن اَتھ منٛز وابستہٕ گٔے، ییٚمہِ سۭتۍ چھُ لابوٗدُن پٮ۪وان وۄنۍ۔ کیٛازِ؟ یِم چھِ، وۄنۍ ما چھُ چلان أکِس کمرَس منٛز، وۄنۍ ما چھُ چلان أکِس ہالَس منٛز گٮ۪وُن۔ وۄنۍ چھُ چلان، یہِ چھُ واریاہَس منٛز آسان پھٔہلِتھ مکانَس منٛز۔ بعض وقت چھِ دۄن مکانَن منٛز تہِ آسان پَتہٕ۔ أسۍ ٲسۍ اوترٕ اسلام آباد، تَتہِ پَتہٕ ترٛٮ۪ن مکانَن منٛز تِمَن سپیٖکر لاگٕنۍ۔ بوٗزُکھ گٮ۪وُن۔ یہِ چھُ قۄدرٔتی، اَتھ چھِ فرق آیہِ۔ سۄ آیہِ یہِ کہِ بوزَن وٲلۍ گٔے وۄنۍ اوکُن زیادٕ، مےٚ ہسا یہِ کوٚر تِمو اَتھ سۭتۍ زیادٕ رٲبطہٕ بوزَن والٮ۪و۔ اَتھ منٛز چھِ ساروی کھۄتہٕ میٲنۍ، ساروی کھۄتہٕ بٔڑ خوشی کہِ اَتھ منٛز چھِ نٔو جنریشن اَژان۔ یہِ چھِ سانہِ خٲطرٕ، أسۍ وَنو پَنُن، تِہنٛدِ خٲطرٕ تہِ فخر، سانہِ خٲطرٕ تہِ فخر۔ مےٚ ؤنۍ تو بیٚیہِ یُس میٖڈیاہُک کیٛاہ رول چھُ اَتھ؟ تۄہہِ کیٛاہ باسیو یَنہٕ پٮ۪ٹھ یِم زٕ ؤری؟ آ، ژےٚ کٔرٕتھ اَصٕل کَتھ، میٖڈیاہُک رول چھُ اَتھ منٛز اَصٕل، مگر اَکھ کَتھ وَنہٕ بہٕ، میٖڈیاہَس پَزِ واریاہ کینٛہہ سوٗنٛچِتھ سَمجِتھ کَرُن۔ بوٗزِو، میٖڈیاہَس منٛز کھسہِ صُبحَس غلام احمد صٲب اَمہٕ کاژُر، یُس نہٕ تِژھ کَتھا وَنہِ، یۄس نہٕ شوٗبہِ، یۄس نہٕ میٖڈیاہَس پٮ۪ٹھ، یا ییٚمہِ سۭتۍ پانہٕ ؤنۍ تفرقات وۄتھن اور یورٕ دُشَر گژھِ۔ یہِ میٖڈیا وول گژھِ تیُتھُے آسُن، یہِ گژھِ گۄڈٕ اَتھ کَتھ کَرُن۔ یہِ گژھِ، البتہٕ مےٚ وٕچھ وٕنکیٚس کینٛہہ میٖڈیا وٲلۍ، تِم یِم اَتھ برونٛٹھ اُچھالان چھِ زورٕ۔ بے شک، بے شک، بے شک۔ لہذا یہِ چھُنہٕ کامیٲبی ہٕنٛدۍ قدم، یِم چھِ ناکٲمی ہٕنٛدۍ قدم۔ بہٕ وَنہٕ وۄنۍ سُہ سان، تِم چھِ ناکٲمی ہٕنٛدۍ قدم۔ کیٛازِ کانٛہہ ٹایم بَنہِ یِتھ پٲٹھۍ، تِتھٮ۪ن نفرن دِنہٕ نہٕ مجلِس منٛز بیٚہنٕے۔ دوٚپُکھ، "بایا، تُہۍ چھِو فتنہٕ فساد تُلان، تُہۍ نیٖرِو نٮ۪بر۔" ہیٚکہِ سپدِتھ، زبان چھِ کینٛہہ تہِ، یہِ ہیٚکہِ کینٛہہ تہِ ؤنِتھ۔ میٖڈیا گوٚو یِتھ پٲٹھۍ، أسۍ چھِ ریڈیو، ٹی وی پروگرام دِوان۔ اختر صٲب، کُنہِ جایہِ چھُ اَسہِ لفظس گژھان ہیرٕ پھیرٕ، یا سازس منٛز چھُ کُنہِ جایہِ، تِم چھِ گۄڈٕ کران تَتھ سیٹ۔ نتہٕ کیٛاہ، تِم تُلہٕ ہن تہٕ لاگن، فرق کیٛاہ پیٚیہِ؟ بٕتھِ نیرِ ہے باقٕے فنکارس۔ مگر تِم چھِ گۄڈٕ تَتھ شیران، نہ فنکارس تہِ گژھِ نہٕ باقٕے نیرُن۔ یہِ چھُ شرط آسان، تٔتھۍ چھِ وَنان میٖڈیا۔ لہذا کٔرِتھ تِہُنٛد درجہٕ گژھِ واریاہ کم۔ یِم یہِ زیادٕ اُچھالان چھِنہ، مثال کے طور پر زورٕ چھِ یژھان اَتھ منٛز گوٚژھ پانہٕ ؤنۍ درٛاٹھ گژھُن، تِم روزن نہٕ کامیاب کینٛہہ۔ مےٚ ووٚن تۄہہِ، بیٚیہِ چھِ لۄکٕٹۍ فنکار کینٛہہ درٛامٕتۍ اَتھ یَتھ۔ وٕنکیٚس چھِ مےٚ واریاہ فنکار، اوترٕ اوس تنہا راز اکھ، تَتہِ تہِ اوس لۄکُٹ فنکار۔ فنکارن خٲطرٕ کیٛاہ یہِ آسہِ تُہُنٛد میسیج؟ ہم ان کے ساتھ ہیں۔ أسۍ چھِ تِمن سۭتۍ، مگر ییٚلہِ تِم اَسہِ سۭتۍ آسن، ییٚلہِ تِم آسن اَسہِ سۭتۍ، أسۍ چھِ تِمن سۭتۍ۔ کیٛازِ؟ اَسہِ چھُ حق تِمن سربرٲہی کرٕنۍ، تِمن اَتھٕ پٮ۪ٹھ تھاوُن چھُ اَسہِ حق۔ البتہ اگر تِم یژھن نہٕ، یورے ما گژھو أسۍ؟ ژٕ وَن، یورے ما دَپوکھ نہٕ سا ؤلِو۔ اَسا، یہِ چھِ سیٚز کَتھ، تٔمۍ زَن دوٚپ، ژٕ کُس چھُکھ؟ مطلب، بہٕ زَن وَنہٕ ژےٚ، مِثال، ژٕ چھُکھ لۄکُٹ بَچہٕ، ایز فنکار زَن وَنَے ژےٚ بہٕ گوٚبریا، ژٕ یی زِ مےٚ نِش، ژےٚ زَن دوٚپمَتھ، تورٕ ژٕ کُس چھُکھ؟ ژےٚ کَتہِ چھے پَے؟ بہٕ کیٛاہ وَنَے ژےٚ یورٕ؟ مےٚ ووٚن گۄڈَے کہِ وٕچھِو، وٕچھِو، مےٚ ووٚن گۄڈَے سٹارٹَس۔ مےٚ ووٚن گۄڈٕنِچے لَٹہِ تۄہہِ ییٚتہِ نَسٕے، دوٚپمو، أکِس چیٖزَس روٗزِو سا تُہۍ خبردار، یَتھ سا چھُو منٛزباگ بدل۔ بِلکُل۔ یِمن نہٕ یَتھ سۭتۍ وابستگی چھُ، تِم چھِ، بوٗزتو تُہۍ کَتھ۔ وۄنۍ دِمے ژےٚ بہٕ پھُٹ کٔڑِتھ۔ اوقاف کمیٹی رحیم صٲبن کوٚر رِجیکٹ، ییٚتہِ ہسا گژھِ نہٕ رحیم صٲبنِس ناوس پٮ۪ٹھ کٕہٕنۍ تنظیٖم بنٕنۍ۔ ٹھیٖک ہے، یہِ کوٚڑ اوقاف۔ یِم لُکو بنٲومٕتۍ چھِ، تَتہِ چُنٲومٕتۍ چھِ ممبر۔ اَتہِ ٲس رحیم صٲب سما پارٹی، مثال، تِم چھِ حصہٕ وٲلۍ۔ تِمو زون پننہِ جایہِ اَمیُک اثر واتہِ اَسہِ اور انہوں نے تبدیل کیا ہے۔ تِمو کوٚر ناو تبدیل۔ اچھا، تِمو کوٚر تبدیل ناو، تِمو بنوو، یہِ ہسا یہِ لال صٲب آرگن۔ لال صٲب، حب صٲبن کوٚر تِمن پٮ۪ٹھے فون، دوٚپُن، "نہ سا، یہِ کٔرۍزیو نہٕ، اَسہِ چھو پنٕنۍ رجسٹریشن چلان۔" یِمو بنٲو ریٚشوٲرۍ۔ ٹھیٖک ہے۔ ریٚشوارِ تہِ چھِ وَنان، نفر مےٚ راتھ کران فون، مےٚ چھِ یَتھ آلریڈی رجسٹریشن۔ کَتھ ریٚشوارِ؟ وۄنۍ چھُنہٕ اَسہِ تور گژھُن کینٛہہ۔ بُنیٲدی چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ۔ أکِس چیٖزَس کُن چھِ اَسہِ نظر تھاوٕنۍ۔ وُنی چھُ ظہوٗر صٲب، بہٕ چھُس ظہوٗر صٲبَس اَنڈر یا ظہوٗر صٲبَس سۭتۍ۔ تۄہہِ گٔے یہِ وِشیش کہِ ظہوٗر صٲبَن ہسا چھُ کُنہِ کارنر پٮ۪ٹھ کانٛہہ مسلہٕ کوٚرمُت۔ جان تہٕ بہتر چھُ، أسۍ کرو نہٕ تٔمِس خلاف میٖڈیاہَس پٮ۪ٹھ کَتھ کانٛہہ۔ أسۍ کرو کٲم، پھٹ کرو پرسنل۔ ظہوٗر صٲبَس فون، گوٚبرا چانہِ تھرٛوٗ گوٚو یِتھ کٔنۍ مسلہٕ، یہِ گوٚژھ نہٕ گژھُن۔ صحیح، صحیح، صحیح۔ اَمہِ خٲطرٕ اگر تُہۍ پہل کٔرِو، سُہ چھُ بیسٹ۔ کُس کَپٲرۍ آسہِ، وٕچھ حظ، بہٕ وَنو کَتھ، یہِ چھُ تۄہہِ واضح کہِ رحیم صٲبِس سما بنٲو مےٚ۔ تِمن ٲس کمیٹی، مگر مےٚ نی تِم جایہِ جایہِ، گامہٕ شہر، مےٚ ٲس نہٕ یہِ وننٕچ ضروٗرت کینٛہہ۔ مگر آز ووت دۄہ، پتہٕ چھُس نہٕ بہٕ تِمن سۭتۍ کُنہِ وجوٗہات کِنۍ کِہیٖنۍ۔ اکھ سیکنڈ، بہٕ چھُس نہٕ کُنہِ وجوٗہات کِنۍ تِمن سۭتۍ وۄنۍ کِہیٖنۍ۔ مگر یہِ چھِ مےٚ آش، اگر تِم کۄپوارِ، سرینگرٕ، شالہٕ مارٕ، ہندوارِ، اننت ناگ گٮ۪وَن، کٲشُر بٲتھٕے گٮ۪وَن۔ مےٚ چھُ اَتھ سۭتۍ وابستہٕ۔ سٲری روٗزِن شاد، روٗزِن آباد، روٗزِن، خۄدا تہٕ رسوٗل کٔرِن سارنٕے یٲری۔ تہٕ اَسہِ چھُ ییٚتہِ سۭتۍ کہِ صوفی صٲب کرن یِمن چیٖزن منٛز تھاوَن نظر، کیازِ بُنیٲدی چھُ، بہٕ چھُس آز زِندٕ۔ ہو سکتا ہے بہٕ اوسُس نہٕ پگاہ کینٛہہ، یہِ بِلال صٲب گژھِ نہٕ سفر کرُن کینٛہہ۔ مےٚ گٔے فادر درٛاو مےٚ 2020 منٛز۔ تَنہٕ پٮ۪ٹھ ووت مےٚ تٔمۍ سُنٛد دۄہ، تۄہہِ چھو سارنٕے پَتہ۔ بہٕ چھُس گُلزار صٲبَس، بہٕ کَرو تۄہہِ الگ فون یا گُلزار میٖر صٲبَس کَرٕ بہٕ یا کٲنٛسہِ تہِ کَرٕ بہٕ اَمہِ منٛزٕ۔ تِم چھِ وَنان، کٔرِو سا چیئرمینَس فون۔ چیئرمین چھُ وَنان، اَدٕ حظ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ پَرُس کوٚروٕ تۄہہِ تہِ اَکہِ دۄہ فون کالہٕ، صُبحَس ووتُس بہٕ ژےٚ نِش۔ پَتہٕ آو نہٕ کٕہٕنۍ۔ 4-5 ؤری گٔے یِمَن یی وَنان، اَدٕ حظ نفر زٕ سوزہوکھ ژےٚ نِش۔ مگر یِوان چھُنہٕ کٕہٕنۍ۔ ہے، تِم چیٖز تہِ چھِ، تِم چیٖز تہِ چھِ، مگر یہِ کَرو نہٕ اَتھ کَنۍ پھُٹ کَڑنہِ۔ وٕچھِو، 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 اَتھ کِتھ کٔنۍ نیرِ پھُٹ، وٕچھِو، وٕچھِو، وٕچھِو۔ اَتھ یہِ چھُ تُہُنٛد جیٚنوَن یَتھ منٛز اَسہِ کَریو پَرُس جویِن تہِ تۄہہِ سۭتۍ، خبر پَے چھا؟ مگر ییٚلہِ نہٕ مےٚ پَتہٕ اَسہِ چھُنہٕ، پنٛنِس دۄہَس پٮ۪ٹھ نہٕ پَتہ لوٚگ کانٛہہ، اوترٕ تہِ یِہوٚے کَتھ دۄہراوان۔ گلوکار سوسایٹی چھِ، جامع رحمانَس چھُ دۄہ۔ أمِس گژھِ کُنہِ طرفہٕ نُمٲیِندٕ آسُن یُس أمِس فون کَرِ، جامع رحمان صٲب، تُہۍ چھِو حظ ٹھیٖک؟ سٲنۍ حظ آسہِ اَکھ پارٹی تۄہہِ۔ کیٛازِ تُہۍ ما وٲتِو، تُہۍ کۭتیٛاہ وٲتِو؟ تُہۍ ہیٚکِو پَنٕنۍ پارٹی، پَنُن نُمٲیِندٕ یہِ کٔرِتھ۔ باقٕے کلچرل اکیڈمی تۄہہِ چھُ یاد، آسہِ۔ بہٕ یِمہٕ صُبحَس، پَتہٕ آیہِ نہٕ کِہیٖنۍ۔ یِم چیٖز چھِ سَپدان کینٛہہ تہِ ہیٚکہِ سَپدِتھ۔ ییٚکیٛاہ، شُکریہ۔ تٲریٖخی دۄہ اوس، بَڑٕ مَزٕ آو، بَڑٕ شاد گٔے، تہٕ بیٚیہِ اوس پَنُن تواریٖخی، یۄس پَنٕنۍ ہِسٹری، پَنُن کلچر، پَنُن ثقافت، پَنُن آسُن، پَنُن یِم اَمِکۍ ژُلۍ تَر، یِم اَمِکۍ پَردَر چھِ، تِمو کوٚر یہِ دۄہ اٮ۪نجاے تہٕ تِمو کوٚر ییٚمہِ دۄہ فٲض حٲصِل۔ تہٕ یہِ چھِ أسۍ وۄستاد غلام احمد صوفی صٲبَس اَمہِ خٲطرٕ شُکریہ کران۔ أسۍ چھِ جامع رحمان کمیٹی شُکریہ کران، أسۍ کران کوآرڈینیشن کمیٹی جموں کشمیٖرَس تہِ شُکریہ، تہٕ تِہنٛدِ عزیٖزَن ظہوٗر صٲبَس، مشتاق صٲبَس، جان صٲبَس، فاروق صٲبَس، فاروق پنجابی صٲبَس، فاروق گُلدُن کُبروی صٲبَس۔ تہٕ أسۍ چھِ یِمَن سارنٕے شُکریہ ادا کران، یِم آیہِ، یا خۄدِ جامع رحمان یا تنہا رضا، یِم سٲری آیہِ، یِمو کوٚر اَتھ منٛز پننہِ پننہِ طور کُنہِ کارن پٮ۪ٹھ قیامت یا کَتھ بوٗزُکھ یا فون کوٚر۔ أسۍ چھِ سارنٕے شُکُر گُزار جامع رحمان کمیٹی طرفہٕ۔ روٗزِو شاد، روٗزِو آباد۔ السلام علیکم۔